ارے تہٕ آز چھُنہٕ کٲمہ کارا تہِ کینٛہہ چلان۔ سَنا یہِ مےٚ کَتہِ تھوٚو یہِ 4G tower کَتہِ تھوٚو مےٚ؟ نارے تہٕ کیٛاہ تام فرٛٮ۪نٛڈ رِکوٮ۪سٹ آیہِ، کُٹھ کُٹھ گوس کیٛاہ تام۔ نارے تہٕ نظرا دِمہوس۔ نارے تہٕ سلوار خان۔ نہ، اچھا، یہِ چھُ بِسما جان۔ نارے تہٕ کَتہِ چھُو روزان؟ نارے، أسۍ چھِ روزان داڑم۔ نارے تہٕ گوٚو رِپلاے کوٚرُن۔ نارے تہٕ تۄہہِ کیٛاہ چھُو اصلی ناو؟ مےٚ چھُ ناو مِس بِسما جان۔ مِس بِسما جان؟ نارے تہٕ ناو ہن چھِ جان۔ نارے تہٕ یہِ وَن تہٕ، تۄہہِ چھُو پوٚرمُت؟ مےٚ چھُ پوٚرمُت، 12th پاس۔ نارے تہٕ اصل گوٚو، اصل گوٚو۔ نارے تہٕ یہِ وَن تہٕ کَتھ اَکھ، مےٚ چھُنہٕ اَتھ فیس بُکَس پٮ۪ٹھ بھروسہٕ، ژٕ چھَکھا اصلی کِنہٕ نقلی چھَکھ؟ ژٕ سوز فوٹو زٕ ترٛےٚ مےٚ یوٗرۍ، پَتہٕ سوزَے بہٕ تہِ۔ نارے تہٕ گوٚو فِدا چھِ فِدا، دَپان چھِم فوٹو سوز۔ نارے تہٕ جان میون چھُے فِدا، رَٹ سا فوٹو، چانہِ کھۄتہٕ چھا؟ نارے تہٕ، نارے تہٕ یَتھے گوٚو اوٚڑ گھنٹہ سٔرٕچ گژھان، نارے تہٕ یہِ نَے چھُ گژھٲنی، یَتھ کیٛاہ؟ اچھا، یہِ چھُ 2G problem. نارے تہٕ ییٚتہِ چھُنہٕ کُنہِ ٹاوَر تہِ وۄنۍ نزدیٖک۔ مگر ییٚتی یے چھُ۔ نارے تہٕ کینٛہہ مسلہٕ چھُ۔ نارے تہٕ تُہۍ پرٛٲرِو صرف اوٚڑ گھنٹہٕ، اَسہِ چھُنہ ییٚتہِ زیادٕ، ییٚتہِ چھُ 6G چلان۔ نارے تہٕ وۄنۍ چھُ مےٚ تھوڑا گژھُن اوٗرۍ تہٕ بہٕ کرو تۄہہِ وٕنی سٮ۪نٛڈ۔ نارے تہٕ ناراض گٔژھۍزیو نہٕ۔ نارے تہٕ یہِ کیٛاہ، بہٕ کھسہٕ ٹاورس تہٕ بہٕ کرٕ اَتھ سٮ۪نٛڈ فوٹو۔ نارے تہٕ اے میٲنۍ پاک پروردگار، مےٚ چھُ کھسُن ٹاورس، جانس گوٚژھ فوٹو ضروٗری گژھُن، یہِ چھُ ضروٗری۔ اے میانہِ پاک پروردگار۔ نارے تہٕ، نارے۔ نارے، مےٚ گوٚو 2 گھنٹہٕ پیاران، خبر کوٚت گوٚو جانو۔ مےٚ پیٚیہِ پریشٲنی، پٮ۪ٹھٕ چھُنہٕ نیٹ تہِ چلان، آے پھَلے یِمن نس، یِمن نیٹ والٮ۪ن تہِ۔ آزٕے اوس کانٛہہ یتھ ژٔنٛدٕر وارِ یہِ بنٛد کرُن نیٹ، ہاے افسوس۔ نارے، وۄنۍ کیٛاہ بنہِ؟ ونُن اوس فوٹو سوزے، فوٹو تہِ سوٗزِن نہٕ کِہیٖنۍ تہِ، اَنہٕ وۄنۍ کیٛاہ کرٕ بہٕ؟ وۄنۍ کینٛہہ تہٕ SMS آے۔ مےٚ چھُنہٕ باسان کِہیٖنۍ تہِ کِہیٖنۍ نہٕ۔ نارے، بہٕ بیٚہمہٕ، کُرسی ہے چھِ ییٚتہِ، بہٕ بیٚہمہٕ کُرسی پٮ۪ٹھ۔ یِتھ کٲٹھۍ بَنیو نہٕ کینٛہہ۔ ہاے نارے، لعنت یِمن کُرسِیَن تہِ آز، ہے گٔژھٕے دفع۔ ہاے، یہِ چھُ ما جانو سٕنٛدۍ ٹوٗپۍ؟ ہاے جانو لگے۔ ہاے، آز چھَس بہٕ پریشان صُبحنَس پٮ۪ٹھ۔ جانو چھُنہٕ فون تُلان۔ ہاے خۄدا، یہِ کیٛاہ؟ ہے، ژٕ کُس ہے یَپٲرۍ آو؟ ہے، یہِ کُس؟ یہِ نَے کیٛاہ پَے چھِ لَگان۔ ہاے، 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 یہِ چھُے گوٗلُک۔ گوٚو، یہِ چھُ سُہ میون فرٛٮ۪نٛڈ۔ مےٚ باسان، یہِ چھُ ٹاورَس لوٚگمُت، ہاے خۄدایا۔ ہے جانو، ہے یَپٲرۍ آو جانو۔ ژٕ مہ ہےٚ پریشٲنی جانو۔ کٕم حظ چھِو، کٕم حظ چھِو؟ بٕے گوس مُسکان جی، یَپٲرۍ آو۔ ہاے، کیٛاہ وَنہٕ بِسما جان، بِسما جان گٔے سا، ژٕ چھُکھ ٹھیٖک؟ بِسما جان، کیٛاہ وَنہٕ، مودیَن اوٚن اَسہِ قہر بَنٲیِتھ۔ اگر یہِ 4G internet یَلہٕ آسہِ ہا، یہِ ہا، تہٕ میٛانہِ پاک پروردگارا۔ ژےٚ کیٛاہ دٔلیٖل ٲس گٔمٕژ؟ ژٕ اوسُکھ پٮ۪ٹھ پَتھر۔ ہاے میٛانہِ پاک پروردگار، اگر أمِس مودیَس گولہٕ وَسہِ ہا، یہِ 4G تھاوِ ہا یَلہٕ، مےٚ ما پیٚیہِ ہا آز یہِ زنٛگ پانَس پھٕٹراوٕنۍ۔ ییٚلہِ تھووُکھ 2G یَلہٕ، پھٕٹراوُن پانَس زنٛگ، ییٚلہِ ہیوٚر پیوٚو کھَسُن۔ خۄداے کٔرِن پَنُن۔ ہے، دِ سا معٲفی، مےٚ نہ سا چےٚ سۭتۍ کِہیٖنۍ، دِ سا، مےٚ دِ سا معٲفی۔ ہے، تھاو سا، ہے، نیر سا، ہے، نیر سا، گژھ سا، ہے، مےٚ دِ سا معٲفی۔